السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدایَس پٮ۪ٹھ تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَرن وٲلۍ أکِس خطرناک واقعَس مُتعلِق، یُس بوٗزِتھ تُہٕنٛدیو کھۄرو تَل میٚژ تَل نیرِ۔ کیٛاہ مُسلمان چھا وۄنۍ ییٖتیٛاہ گِریمٕتۍ کہِ یَتھ ویٖڈیوَس منٛز وَنو أسۍ تۄہہِ کہِ أکِس 18 رٮ۪تَن ہِنٛدۍ معصوٗم کورِ سۭتۍ کیٛاہ چھُ گوٚمُت۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھِو تُہۍ یہِ ویٖڈیو اٮ۪نٛڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ سون چَنَل آسہِ کوٚرمُت سبسکرایب، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پرٛٮ۪س، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، سکریٖنَس پٮ۪ٹھ ییٚمِس معصوٗم کورِ ہُنٛد تُہۍ فوٹوگراف چھِو وٕچھان، أمِس چھُ ناو آیزل، یۄس زَن صرف 18 رٮ۪تَن ہِنٛز چھِ ٲسمٕژ۔ وَننہٕ چھُ آمُت کہِ أمِس معصوٗم بَچَس سۭتۍ چھُ آمُت غلط کرنہٕ تہٕ غلط کرنَس پَتہٕ چھِ آمٕژ یہِ قتل کرنہٕ۔ دوستو، یۄس زَن یہِ معصوٗم بَچہِ چھِ، یُس زَن ییٚمہِ لٔڑکَن أمِس سۭتۍ غلط چھُ کوٚرمُت، سُہ چھُ اوسمُت أمِس کَزٕن، ییٚمہِ سٕنٛز ایج زَن 17 ٹُو 18 چھِ یِوان وَننہٕ، تہٕ سُہ چھُ اوسمُت أمِس اکثر پانَس سۭتۍ نِوان۔ اَمہِ دۄہ، ییٚمہِ دۄہ أمِس سۭتۍ أمۍ غلط چھُ کوٚرمُت، اَمہِ دۄہ تہِ چھِ أمۍ یہِ پانَس سۭتۍ نِمٕژ تہٕ پَتہٕ چھُ اوٚنمُت بیٛاکھ لٔڑکہٕ پانَس سۭتۍ تہٕ کوٚرمُت چھُکھ أمِس معصوٗم کورِ بَچَس سۭتۍ غلط۔ تُہۍ وٕچھِو دوستو، مُسلمان کوٗتاہ گِریومُت تہٕ مُسلمان کۄس تربیت چھِ پنٛنٮ۪ن بَچَن دِوان۔ دوستو، یہِ واقعہٕ اوس آمُت پاکِستان کِس کراچی منٛز پیش۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تام۔ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرۍزیو اَسہِ کمنٹَن منٛز ضروٗر کہِ أمۍ سٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن۔ چَنَل کٔرۍزیو سبسکرایب، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔